بہٕ تہِ چھَس یی سونٛچان کہِ فوٹو وَے تُل تہٕ تُل کٔمۍ۔ وۄنۍ ترٛاو ژٕ یہِ شیٚریار مےٚ پٮ۪ٹھ۔ ییٖتِس کالَس نہٕ ثنا اَتھ کھوج کَڑِ، یہِ کُس چھُ، تیٖتِس کالَس نہ بیٚہمہٕ نہٕ بہٕ۔ ہتے ثنا، ژٕ دِ نہٕ مےٚ یہِ ننرٲیتھٕے یوت۔ یہِ کُس چھُ؟ یہِ چاہے چانہِ رِشتہٕ منٛز آسہِ، چاہے میانہِ رِشتہٕ منٛز آسہِ۔ ژٕ وٕچھ أمِس کُس حسبِ حال کرٕ بہٕ۔ یہِ نَے گژھِ نہٕ وارِ دُبارٕ پتہٕ اَسہِ برٛونٛہہ کِنۍ یِن۔ ما ہےٚ ژٕ شیٚریار ٹینشن، بہٕ ہا کڑٕ کھوج۔ یہِ چھا چانہِ رِشتہٕ منٛز کِنہٕ یہِ چھُ میانہِ رِشتہٕ منٛز؟ ژٕ ما کر کِہیٖنۍ، بہٕ ہا کڑٕ یہِ پانے، یہِ کُس چھُ۔ پکھ أسۍ ہا وٕچھو، بہٕ ہا کڑے یہِ دُشمن۔ یہِ کُس چھُ یہِ دُشمن؟ پُشراے خۄدایَس پکہِ۔ آے کیٛاہ کران؟ اُف۔ ہتا شہریارا، کتھ تاونس لوٚگتھس۔ اگرے ژےٚ پتہ لگی، مےٚ کتھ گرس سۭتۍ چھُ رٲبطہٕ تھوٚومُت۔ ہتا شہریارا، تیٚلہِ ہا وسکھ زِندے قبرِ۔ بہٕ ہا چھُس سونٛچان، اگر أمِس یہِ پوٗرٕ لٔج پَے، یہِ شہریار چھُ أمِس علی محمدُن لٔڑکہٕ، اَسہِ سۭتۍ کُس حال کَرِ ییٚتہِ؟ یا چھُ تِژھ بَلاے تہِ، یہِ ہیٚکہِ سیوٚد نار تہِ ٹھُکِتھ۔ أسۍ نہ روزو ہورٕکۍ تہٕ نہ روزو یورٕکۍ۔ یہِ اوسُے بار بار وَنان، شہریار، مَتہٕ کر تہٕ مَتہٕ ہٮ۪تھ یِم ٹینشن۔ ژےٚ ووٚنُے مےٚ اَکے لَٹہِ، اگر علی محمدس بکوَچ تہِ پٮ۪ن کٕننہِ، ژےٚ ہا دِمے بہٕ تیُتھ رِشتہٕ کٔرِتھ، جورے گژھِ نہٕ آسُن کُنہِ۔ مگر ژٕ نہ چھَکھ نہٕ پننہِ ہِنہِ پھیران اورٕ واپس۔ وۄنۍ اوس چانیُک سہل، وۄنۍ اوس مول کران برداش۔ مگر ہتا گوٚبرٕ، ژٕ ہا درٛاکھ اولادِ نافلک، ژٕ نہ چھُکھ نہٕ یورٕچ کتھٕے بوزان۔ ژےٚ ہا اوٚنتھس بہٕ ٹینشنس منٛز۔ ہاے خۄداے، سونٛچان چھُس أمِس ثنا کورِ ہُنٛد تِلہٕ کرٛاے چھِ مُنٛدرٕ یَتھ بدنَس۔ واے کُس بُتھ دِمہٕ میٛانہِ خۄداے، ٹینشنَس منٛز آسَے ہن۔ یَپٲرۍ چھِ سۄ کوٗر، ثنا کوٗر، پنٛنِس نیٚچوِس سۭتۍ کھۄتہٕ رَچھان۔ کیٛازِ تٔمِس بغٲر چھُنہٕ مےٚ اَکھ مِنَٹ تہِ نیران۔ سۄ آسہِ بِچٲر ژھاران تَتہِ، لالَے گوٚو تہٕ گوٚو کوٚت؟ اَدٕ سا پانہٕ۔ آے۔ ہٮ۪متھا تہِ چھَنہٕ کِہیٖنۍ۔ آے کیٛاہ کَرو خۄدایا؟ بہٕ اَژَے اَندَر۔ آے پانہٕ۔ اَصٕل، مےٚ اوس گژھُن حظ بشیٖر دیٖنَس نِش۔ مےٚ أمۍ ثناہَن تہٕ أمۍ علیَن ترٛوو لیٚجہِ زہر۔ ہتا علیا، ژےٚ نہ چھے نہٕ پتہ خۄجہِ کَس چھِ وَنان، ژےٚ بہٕ فِکرِ تارَے۔ ژٕ ہا گژھکھ زٔمیٖنَس چاے منٛگُن، ژےٚ چھے نہٕ پتہ کٲم کَس سۭتۍ لٔج۔ یہِ مذاق آسہِ کوٚرمُت۔ ڈاے گزا کَرَے آسمان۔ سُہ آسہِ، یہِ علی تہِ آسہِ سَنہٕ۔ أمِس وَنہٕ بہٕ تٔتی، کَتھ چھِ وَنان مۄہنیو آسُن۔ أمۍ فاروق صٲبَن وَنے ژٕ پیار ییٚتھی، بہٕ واتَے گٲڑۍ ہٮ۪تھ یوٚتھٕے۔ خٲر وۄنۍ بہٕ تہِ پیارَس ییٚتھی۔ بہٕ چھُس اِنتظار کران ییٚتھی۔ ہُہ چھُنہ شاید شہریار لالُن نیٚچوٗ۔ ہو شہریار، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھُکھ؟ اَصٕل پٲٹھۍ؟ گژھو ٹھیٖک؟ دُعا دۄیہِ خٲرا۔ ژٕ کیٛاہ یِہوٚے مایوٗس ہیوٗ؟ خٲرٕے چھا؟ مےٚ باسان ژٕ چھُکھ گُمسُم۔ ژٕ وَن مےٚ خٲرٕے چھا؟ ہتا کیٛاہ وَنَے؟ پریشٲنی بیٚیہِ کیٛاہ؟ مےٚ نہ چھُ تَران فِکرِ۔ ہر ہمیشہٕ بہٕ ییٚمہِ ساتہٕ یَژھان چھُس خۄش روزُن، مےٚ چھُنہٕ تَران فِکرِ میٲنِس نصیٖبَس منٛز کیٛازِ چھُ لیٖکھِتھ غمٕے یوت۔ تیٚلہِ وَن تہٕ ژٕ مےٚ کھوٗلِتھ دٔلیٖل کیٛاہ چھےٚ؟ ہتا بوزٕ، مےٚ نہ چھُنہٕ تَران فِکرِ أزکٮ۪ن لوٗکَن کیٛاہ چھُ نیران اَمہِ فِتنہٕ تُلہٕ منٛز۔ اگر کانٛہہ گرس منٛز چھُ آسان، مٲلِس نیٚچوٗ آسہِ ہا، سکوٗنٕچ زندگی چھُ بسر کران۔ ٹھیٖک۔ مگر مےٚ باسان، أزکٮ۪ن لوٗکن چھُ نِوان خۄش، مول گژھِ نیٚچوِس سۭتۍ صحیح روزُن۔ کینٛہہ نتہٕ کینٛہہ فِتنہٕ چھِکھ دِوان تُلِتھ، ییٚمہِ کِنۍ تِمن مٲلۍ پوٚتُن دۄن چھِ پانہٕ ؤنۍ نِفاق گژھان۔ ژےٚ چھے پَیی، سنہٕ تہِ میٲنۍ کہانی بوٗزمٕژ چھے۔ اہن حظ۔ وٕچھِتھ تہِ۔ صحیح، صحیح، بوٗزمُت چھِ۔ ہتا بہٕ آیَس اوترٕ نیٚبرٕ پٮ۪ٹھٕ۔ سنہن کوٚر مےٚ فون، پھیرٲنی اوسُس، شہریار گوٚو مےٚ ورٲے نٮ۪بر۔ صحیح۔ پتہٕ گٔیَس بہٕ تٔمِس سبکھٕرِ، ٲسۍ أسۍ پانہٕ ؤنۍ کتھ کران۔ تتہِ چھُنہٕ مےٚ فِکرِ تران، کٔمۍ تانۍ چھُ سنہس تہٕ مےٚ تُلمُت فوٹو کتھ کران کران۔ تٔمۍ چھُ سُے فوٹو تُلمُت تہٕ میٲنِس مٲلِس ترٛوومُت موبایلس۔ استغفر اللہ، أمۍ واریاہ غلط چھُ کوٚرمُت۔ اچھا، تہٕ پتہٕ؟ سُے فوٹو ہوو مےٚ پتہٕ لالن۔ دوٚپُن، ہے، ژےٚ کوٚرتھس بہٕ کھٔجِل، ژٕ چھُکھ آسان ہُپٲرۍ، ژٕ چھُکھ آسان یپٲرۍ۔ ادٕ مےٚ دوٚپ، بہٕ وَنہٕ لالس حقیٖقت، تٔمِس اوس خوٗن یوٗتاہ گرم گوٚمُت، سُہ ہا کرے مےٚ سیوٚد کھَش۔ تٔمۍ ہا تُل، دیُتُن دَکہٕ، دوٚپُن، گرٕ منٛز نیر نٮ۪بر۔ وۄنۍ چھُنہٕ فِکرِ تران، تٔمِس اِنسانس کیٛاہ درٛاو اَمہِ منٛز۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ کتھ، ییٚلہِ ژٕ سنہس سۭتۍ گوکھ، ژٕ دیٖزِ ہا پتھ برٛونٛہہ نظر، مےٚ ما چھُ اورٕ وٕچھان کانٛہہ، مےٚ ما چھُ دُشمن کانٛہہ۔ ژےٚ ٲسٕے نہٕ عقل، یوٗت کال یہِ فوٹو تُلہٕ ہاے، گۄڈٕ دیٖزِ ہا اورٕ یورٕ نظر۔ مےٚ نا اوس نہٕ وٕچھان کٕہٕنۍ۔ أنٛدۍ پٔتۍ دِژ مےٚ نظر، تَتہِ اوس نہٕ کٕہٕنۍ۔ مےٚ چھُنہٕ تران فِکرِ، یہِ فوٹو کِتھ کٔنۍ تُلُن، کپٲرۍ آو تہٕ أمۍ کپٲرۍ وٕچھُس بہٕ۔ یِہوٚے پریشٲنی چھَم، سونٛچان چھُس کرٕ کیٛاہ۔ بوز ژٕ وۄنۍ شہریارا، ژٕ سونٛچ وۄنۍ، یہِ دُشمن چھُ کُس؟ کیٛازِ اَمہِ منٛز نیرِ نہٕ کینٛہہ۔ یُس یہِ دُشمن چھُ، یہِ چھُ ژےٚ سٲلمو کھۄتہٕ قریٖب۔ یہِ ہیٚکیو تۄہہِ گرس منٛز اکھ أکِس قتل دیٛانٲیِو کٔرِتھ۔ یہِ چھُے ژےٚ اوکُن شک۔ اتھ سن، یہِ کیٛاہ دٔلیٖل چھےٚ، یہِ کُس دُشمن چھُ مےٚ؟ یہِ چھُنہٕ ایرا گیرا نفر کینٛہہ۔ یہِ سونٛچ ژٕ، یہِ کُس چھُ؟ اتھ تھاو ژٕ دھیان۔ ہے، بہٕ چھُس تی سونٛچان، چھُ تۄہہِ چھُ کُس؟ توٚتانۍ ہے بیٚہمہٕ نہٕ، یوٚتانۍ نہٕ بہٕ أمِس بستہٕ والہٕ وۄنۍ۔ ژٕ چھُکھ وَنان بستہٕ؟ گۄڈٕ نَن رَٹا یہِ چھُ کُس؟ بستہٕ والہٕ حظ بستہٕ۔ گۄڈٕ وٕچھ تا یہِ چھُ کُس؟ ہتا تی چھُس کوٗشِش کران، یہِ کُس چھُ؟ یوٚتانۍ نہٕ بہٕ یہِ نٔرراوان، توٚتانۍ ہے بیٚہمہٕ نہٕ بہٕ ٹوٹلی کِہیٖنۍ۔ خٲر، مےٚ ہا گٔے ژیر۔ نیر ژٕ خۄدایَس حوالہٕ، مہ ہےٚ ژٕ ٹٮ۪نشن۔ ژٕ مہ ہےٚ ٹٮ۪نشن، چون چھُ معاملہٕ۔ ہے، میون ہا چھُنہٕ، بہٕ ہا چھُس أتھۍ کھوجَس منٛز، یوٚتانۍ نہٕ بہٕ یہِ نٔرراوان، توٚتانۍ۔ آ، اَتھ تھاو دھیان۔ اَدٕ نیر خۄدایَس حوالہٕ، نیر۔ اَدٕ نیر خۄدایَس حوالہٕ، بہٕ تہِ پرٛارٕ تام ییٚتھٕے۔ سونٛچان چھُس، یہِ دُشمن گژھِ مےٚ پننیو منٛز آسُن۔ غٲر سُنٛد طاقت چھُنہٕ۔ شہریارس تُلہِ فوٹو۔ ہتا، فوٹو والیا، ژٕ ہا گژھکھ مےٚ نَنُن، ژٕ کُس چھُکھ؟ ژےٚ چھیا پتہ، شہریارس کرنٲو مےٚ لالہٕ سۭتۍ بے عزتی، کڑنٲو مےٚ گرٕ منٛز۔ ہے، روز پکان۔ ہے، علی محمدا! علی محمدا! ہے، علی محمدا! أمِس لالَس تہِ چھُ گوٚمُت بِچٲرِس یہِ مٔشتٕے۔ اما، ییٚتہِ کیٛازِ کَتھا وَتھا گژھان کیٛاہ؟ یِم چھِ غٲبٕے گٔمٕتۍ کوٚت تام۔ ٹوٹھ کیٛاہ سا آو؟ پٮ۪ٹھ چھُنہٕ ییٚتہِ لالہٕ تہِ کِہیٖنۍ۔ ہاں! شامت۔ ٹاٹھا، السلام علیکم۔ وعلیکم السلام۔ ییٚتہِ کیٛازِ حالہ والا گژھان کیٛاہ؟ ٹاٹھا، سُہ نہ چھُے نہٕ لالہٕ ییٚتہِ کِہیٖنۍ نہٕ۔ سُہ گوٚو مےٚ پھاسہِ گوٚمُت۔ تَلے بۄن وَس۔ کَتھ طوطا؟ یہِ کوٚت گوٚمُت پھَیہِ؟ مےٚ نا پَیی ٹاٹھا، صُبحہٕ پٮ۪ٹھٕ ووت مےٚ تہِ ژھانٛڈان تٔمِس۔ تَلے بۄن وَس۔ بہٕ چھَس کَتھ کَران۔ بَس وَن۔ وَنہٕ ٹاٹھا، خٲرٕے چھا؟ ہے، اَنے خٲرٕے لاسے، بہٕ کَتہِ مےٚ یور؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ژٕ ٲسٕکھ ییٚتہِ 10 بَجہِ کھسان فیکٹری پٮ۪ٹھ، کَتہِ اوسُکھ گژھان؟ ژےٚ پَتہ یہِ ٹوٹھ میون چھُ آسان گَرِ بِہِتھ۔ کُسُے لٔڑکہٕ ژےٚ سۭتۍ اوسمُت آسان؟ مےٚ کُن وٕچھ، مےٚ کُن۔ ییٚلہِ گَرِ ژٕ نیران چھَکھ، مےٚ آے أتی پَنُن دٮ۪ماغ چکر کران۔ ژےٚ منٛز کَم مٲنیت چھِ؟ ژےٚ ما چھِ پَے، ژھۄپہٕ کٔرِتھ چھِ بہٕ نیران۔ بھاے، اگر ژٕ برٛونٛہہ کِنۍ بہٕ پَکہٕ، پٔتۍ کِنۍ میون ژٕر کھۄڈ وَنان، أمِس اِنسانَس کَم کۄڈر چھِ۔ یہِ چھُکھا مےٚ ژٕ وَنان؟ ہے، مےٚ کُن وٕچھ، گردن تُل تھوٚد۔ ہتا ٹاٹھیا، ژٕ ہا چھُکھ ہُٹمُٹس پٮ۪ٹھ شوران۔ مےٚ نہ چھُنہٕ سمجھی تران، ژٕ کیٛاہ چھُکھ مےٚ یژھان وَنُن؟ ہے، مےٚ کُن وٕچھ، مےٚ کُن۔ بہٕ چھا ہٲنۍ منٛز شوران؟ مےٚ آسہِ پاگل وٕنہِ ژوٚپ ہیوٚتمُت۔ بہٕ چھا کَتھٕ کران؟ کَتھٕ طوطا۔ ٹوٹھ نہ چھُنہٕ ہٲنۍ مٲنۍ شوران کینٛہہ۔ ژٕ وٕچھکھ پانے۔ تَلے کَتھٕ طوطا یہِ وٕچھ۔ دِ نظر۔ وٕچھ یہِ۔ یہِ کُس چھُ؟ بول ژٕ، تیرے نام۔ یہ تیرے نام کیا؟ ہے بول۔ ہتا ٹاٹھیا، آز ہا چھُ AI یُک دور۔ اتھ فوٹوس ہا ہٮ۪کن کینٛہہ تہِ بنٲوِتھ۔ کتھ پٮ۪ٹھ چھُکھ بِلیٖو کران؟ یہِ نہ چھُنہٕ پوٚز۔ تھاے ژٕ AI ہوکُنتھ، تمیُک دور چھُے۔ یتھ ہا ونان کٲشُر دور۔ مےٚ حظ چھُ کٲشُر دور تھوٚمُت اتھ پتہٕ۔ مےٚ چھکھ ونان AI دور۔ انگلش لوگُن کرُن۔ کرے دم۔ بوز کتھ ہے۔ کتھ بوز۔ وار تھا کن۔ مےٚ گژھِ یہِ لٔڑکہٕ سُنٛد پتہٕے یوت ننُن۔ وولُم نہٕ زٔمیٖنَس، تیٚلہِ نَے چھُم نہٕ ناو غلام دیٖن۔ اَدٕ وٕچھکھ ژٕ تیرے نام کَتھ تھاوٕ بہٕ؟ بیٚیہِ چھےٚ کران کَتھٕ۔ یۄس پَتہٕ یہِ تیرے نامَس پَتہٕ چھَکھ نا ژٕ گٔمٕژ۔ بہٕ اوسمَس نہٕ مَس کاژِ سۭتۍ، تیٚلہِ نَے چھُم نہٕ ناو غلام دیٖن۔ بوٗزتھے؟ دٮ۪ماغ منٛز کَڑ یہِ کیوٚم، یُس کیوٚم یہِ دٮ۪ماغَس منٛز ژامُت چھُے۔ خیال تھاو، کیٛاہ تام اوسُم ناو۔ ژٕ آسکھ دپان ٹوٹھ چھُ تیز گوٚمُت۔ ژٕ کیٛاہ واتان ٹٲٹھِس؟ ژٕ وٕچھی خۄجہِ سٕنٛز ٹوٗپۍ ٲس ترٛکٕر۔ یہِ ہاے وٲجِتھ ژےٚ زٔمیٖنَس۔ گۄڈٕ بوٗز سمجھ زِ یتھ ہاے کرنہٕ کٔرٕتھ ژےٚ لتہٕ مۄنٛڈ۔ ژےٚ نَے سوٗنٛچُتھ نہٕ یہِ ٹٲٹھۍ سُنٛد عزت کِہیٖنۍ۔ ٹٲٹھِس نَے چھُنہٕ پاگل ہوٗنۍ ژوٚپ ہیوٚتمُت کینٛہہ۔ یہِ ہا چھَم درد وناوان۔ اتہِ نتہٕ آس تتھ موٗڈس منٛز، مےٚ دوٚپ بہٕ والے کلہٕ پٮ۪ٹھٕ نلس تام بستہٕ۔ ژےٚ تھایتھ ٹٲٹھۍ سُنٛد ناو زِندٕ۔ موج جنت گری گٔیے مٔرِتھ لۄکٹے۔ مول درٛایے لوفر۔ کیٛاہ تام ناو ٲسِتھ۔ تمہِ پتہٕ روزکھ ژٕ یتھ گرس منٛز۔ مان ژٕ خۄش اوس ٹوٹھ، گوٚو عزتھٕے اوس، مگر یُس حربہٕ ژٕ وۄنۍ استعمال کران چھکھ کوٗرِ، وارٕ سوٗنٛچ زِ اتھ دٮ۪ماغس ہیٚژِ کٲم۔ وۄنۍ سوٗنٛچ ژٕ پوٗرٕ، جان کیٛاہ گژھِ، ناکار کیٛاہ گژھِ، پتہٕ روٗد تیرے نام۔ وۄنۍ ییٚتیُک سُہ آسہِ، تتھ ہا گژھِ نہٕ 40 ؤرین تتھ پٮ۪نٛڈس گاسہٕ کرٛٔڑ جیٚنۍ، اتھ تھاو بہٕ تِم وجوٗد دُنیاہس پٮ۪ٹھ۔ تیٚلہِ نَے چھُم ناو تُلان تہِ۔ تہٕ نیر آز وۄنۍ اندر۔ مگر دٮ۪ماغس پننِس تھٲیزِ کٲم۔ جان کیٛاہ گژھِ تہٕ ناکار کیٛاہ گژھِ۔ تہٕ بیٚہہ رۄبس حوالہٕ۔ پٔزۍ پٲٹھۍ ووٚن شیریارن۔ تٔمۍ ہے ووٚن تہِ مےٚ، یہِ ہا گٔژھٕے آسٕنۍ ٹٲٹھۍ سٕنٛزٕے چال۔ بیٚیہِ چھُ أمۍ گام کھوژنومُت۔ أمۍ چھُ روبس تل تمام گام تھوومُت۔ یہِ کیٛاہ مانہِ شیریارس؟ پانہ یپٲرۍ چھِ مےٚ عٲرقہٕ ژھٹہٕ پھٹان۔ چھُنہ صلاح؟ اکھ چَمہٕ گۄڈٕ ترٛیشہِ دام اَپٲری، بیٚیہِ کَرٕ بہٕ شیریارَس فون۔ أمِس پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ بہٕ چَمَے ترٛیش تہِ اَپٲری۔ تو خۄدایا۔ مےٚ ترٛیشہِ دام۔ یہِ سنا کوٗر تہِ آسہِ دَپان، لال تہِ آو نہٕ یور کینٛہہ۔ ہتے کوٗرِ، کیٛاہ یِمہٕ بہٕ چون گرٕ؟ بہٕ ہا چھُس پرٛٮ۪تھ رنٛگہٕ گوٚمُت ٹٮ۪نشَنَس منٛز۔ بہٕ ہا چھُس ٹٮ۪نشَنَس منٛز آمُت ہٮ۪نہٕ۔ ہتے کوٗرِ، کیٛاہ وَنَے؟ چانہِ دادِ ہا چھےٚ وٲنِج آمٕژ پھٹنَس، تہٕ کَرٕ کیٛاہ؟ أمۍ نیٚچِنۍ نے تھوٚوُس نہٕ بہٕ اور یُن لایق کِہیٖنۍ۔ اے خۄدایا، کیٛاہ کَرو؟ ہتا علیا، ژےٚ نہ چھے نہٕ پتہ خۄجہِ کس چھِ ونان، ژےٚ بہٕ فِکرِ تارے۔ ہے چھُکھا؟ ہے چھُکھ تام فتنہٕ کٔرِتھ، پتہٕ چھُکھ بیٚہان گانس منٛز ژوٗرِ۔ وَلہٕ ژےٚ اَنَے بہٕ ہیٚرِ گۄگُل مُلہٕ کٔڑِتھ۔ نیرٕ نٮ۪بر ژٕ۔ ژےٚ کَڑے بہٕ ہیٚرِ گۄگُل مُلہٕ۔